نعمت تمام۔ روٗزِو شاد۔ صل على محمد۔ وصیت کریاے پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم، میانہِ بدلہٕ چھِوٕ جناب علی مرتضیٰ علیہ السلام۔ یُتھ تعظیم و تکریم، یُتھ عزت و حرمت مےٚ پیغمبرس ٲسِو رچھان، سُے تعظیم کٔرِو جناب علی مرتضیٰ علیہ السلام۔ ییٚمہِ نظرِ مےٚ پیغمبر صٲبس وٕچھان ٲسِو، تَمے نظرِ وٕچھزِ حضرت علی مرتضیٰ علیہ السلام۔ یہِ ٲس وصیت پیغمبر۔ مگر صاحب کلام ونان، تٔتھۍ وصیت بدل کوٚرُس کمٕے زمانے۔ گیاو کمٕے۔ یِتھ پٲٹھۍ اُمتن وصیت پیغمبر صٲبٕنۍ۔ بیٚیہِ وَنہٕ، تٔتھۍ وصیت بدل کوٚرُس۔ گیاو کمٕے۔ تٔتھۍ وصیت بدل کوٚرہس، گیاو کمٕے زمانے۔ کِتھ پٲٹھۍ پھِر اُمتن وصیت؟ کِتھ پٲٹھۍ گوٚو اُمت روگردان پیغمبر سٕنٛدِس گرس؟ تٔتھۍ وصیت بدل کوٚرُس، گیاو کمٕے۔ گیاو کمٕے زمانے۔ یعنی پیغمبر صٲبنہِ رحلت پتہٕ شیٚیہِ دۄہ کوٚر مُسلمانو نار جناب فاطمہ زہرا۔ گویا یِتھ پٲٹھۍ وُنہِ ٲس پیغمبر صٲبنہِ قبرِ مطہرٕچ میٚژ وُنہِ أدرٕے۔ اُمت گٔے روگردان۔ گیاو کمٕے۔ کیٛاہ کرن مُسلمان عزادارو؟ مُسلمانٕے کرن کفرانہِ نعمت مُسلمان۔ ممبر تہٕ محراب، یہِ اوس اَمیُک حقدار، اوس امیر المومنین۔ مگر بعد از پیغمبر خدا ممبر تہٕ محراب کوٚرُکھ غصب جناب شیر خدا۔ ممبر نِش تہٕ محراب نِش۔ محروم جناب علی مرتضیٰ۔ مسلمانٕے کرن کفران نعمت۔ مسلمان۔ آے علی مرتضیٰ سٕنٛدِ مظلوم۔ محروم شیر خدا حضرت علی مرتضیٰ کِتھ پٲٹھۍ پیوٚو نَرِ پننہِ پننہِ جایہِ؟ کھٔتۍ ممبرن پٮ۪ٹھ۔ اگر کیٛاہ کوٚرُکھ شیر خدایس سۭتۍ؟ یا اللہ، کوٚرُکھ مسجد نبی۔ شفیع امیر المومنین، حاجت نام حاجات۔ ممبرن پٮ۪ٹھ اجنبی، کوٚرُکھ مسجد نبی۔ مگر عزادار حضرت زہرا سٕنٛدِ دۄکھ لد پاک۔ خدایا، بیمارو چھُ التماس۔ یہِ چھے دۄکھ لد چھۄکھ لد فاطمہ زہرا۔ پرٛٮ۪تھ بیمارس کر شفایہِ کاملہ عطا۔ لیکن 50 ؤرین گار رٹُن شیرِ خدایہِ۔ یہِ کوٚر امیر المومنینن برداشت۔ مگر بیٛاکھ ستما چھُ تیُتھ شیرِ خدایس، بیٛاکھ ستما چھُ تیُتھ اتھ گرس، ییٚمۍ قبرِ منٛز لرِ لرِ پھٔٹنوو محمد رسول۔ یہِ کُس ستم چھُ أکِس کورِ مٲلِو؟ یہِ کُس ستم چھُ؟ محبو ملک دربان ٲسۍ یتھ بدر۔ ملک دربان یوت چھا کورِ مٲلۍ؟ مےٚ تُل فاطمہ زہرا سُنٛد ناوٕے، یہِ زولُکھ نارٕے، کتھ وَنہٕ سُے۔ اگر خاکہ بنیا، خاک مٔلِتھ ونہٕ ہا فاطمہ زہرا سٕنٛدِ ناوٕ، حضرت زہرا سٕنٛدِ دۄکھ لد پاک۔ ملک دربان ٲسۍ یتھ برٕ۔ سوالُک ناوٕے، یتھ ونہِ سُے۔ خدایا شفیع چھی کورِ موج رسول خدا۔ پرٛٮ۪تھ کورِ مٲلِس کر مےٚ سان شرمہِ رٲچھ عطا۔ یِمن کورِ مالٮ۪ن کُن ونان اکہِ لٹہِ۔ یِم کورِ مٲلۍ ودان اکہِ لٹہِ فاطمہ زہرا سُنٛد ناو۔ یِم ملک دربان ٲسۍ یکبر۔ سُے زولُکھ نار۔ عزادارو، مےٚ دیٖزِ معٲفی۔ فاطمہ زہرا بوٗزِن فریاد۔ بعد از پیغمبر خدا کُس ستم کوٚرُکھ حضرت زہرا سۭتۍ؟ یہِ چھُ دُنیاہُک دستوٗر۔ یہِ چھُ اَکُے قانوٗن، سُہ ییٚمہِ تہِ مذہبُک آسہِ، ییٚمہِ سٕنٛدِس قبضس منٛز زٔمیٖن آسہِ، تٔمِس چھِنہٕ گواہ کَرٕنۍ پیش۔ گواہ چھِ پیش کَرٕنۍ ہُمِس یُس دعویٰ کَرِ، یہِ زٔمیٖن چھُ میون۔ مگر یہِ قانوٗن کیٛازِ بدلیو؟ یہِ قانوٗن کیٛازِ بدلوو؟ جناب زہرا سٕنٛدِ بس یا زہرا، اَسہِ مون، اکھ چھُ زٔمیٖن چٲنسٕے قبضس منٛز، مگر گواہ چھی ژےٚ کَرٕنۍ۔ قانوٗن کیٛازِ بدلیو؟ گواہ چھی ژےٚ کَرٕنۍ پیش۔ کیٛاہ وَنان صاحبِ کلام؟ اکھ کوٚر ہس غصب فتک، مٔنٛگۍ ہس گواہ بیٚیہِ گواہ کٔمِس یِوان منٛگنہٕ؟ تٔمِس یِوان گواہ منٛگنہٕ، یَس سٕنٛدِ کَتھِ پٮ۪ٹھ نہٕ اعتبارٕے آسہِ۔ تٔمِس دَپان، تیٚلہِ کر گواہ پیش۔ یا فاطمہ زہرا سٕنٛدِ کَتھِ پٮ۪ٹھ چھُنہٕ اعتبارٕے۔ حضرت زہرا سٕنٛدِ کَتھِ پٮ۪ٹھ چھُنہٕ اعتبار۔ اکھ کوٚر ہس غصب فتک بیٚیہِ دوٚپُس، یا زہرا، ژےٚ دِیہِ کانٛہہ گوٲہی، ژےٚ وٲتی باغِ فتک۔ ژےٚ دِیہِ کانٛہہ شہادت۔ مگر تیٚلہِ گٔژھ ودان ودان فاطمہ زہرا سٕنٛدِ ناوٕ۔ ودنٕچ باکھا گٔژھ جناب زہرا سٕنٛدِ ناوٕ۔ حضرت زہرا سٕنٛدِ مظلوم۔ کوٚر ہس غصب فتک بیٚیہِ۔ آ گٔے تھوٚد اِستاد، بیٚیہِ وَن اَکہِ لَٹہِ۔ یِمن کورِ مالٮ۪ن کُن وَن۔ فاطمہ زہراہس اکھ غصب فتک۔ بیٚیہِ دوٚپُس، یا زہرا، اگر ژےٚ کانٛہہ گوٲہی یی کرُن پیش۔ کوٚر ہس غصب فتک بیٚیہِ۔ کٔرۍ ہس ستمن پٮ۪ٹھ ستم۔ فاطمہ زہرا گرِ ؤجِن، بابس رسولِ خداے سٕنٛز عبا قبا۔ بابٕنۍ عبا قبا ؤجِن۔ جناب زینب آیس۔ حضرت زہراس مظلوم۔ اکبرہس گژھٕ بہٕ فتح بیٚیہِ ما۔ دوٚپنس، یا زہرا، ژےٚ دِیہِ کانٛہہ گوٲہی؟ ژےٚ وٲتی باغِ فدک، اتھ چھا گواہ کانٛہہ؟ روزستان فاطمہ زہرا سُنٛد ناو۔ وۄنۍ یِم کورِ مٲلۍ وَدَن جناب زہرا سُنٛد ناو۔ حضرت زہرا سٕنٛدِ مظلوم۔ اکبرہس گژھٕ بہٕ فتح بیٚیہِ ما۔ بیٚیہِ ما۔ کرِ ہا ستمن پٮ۪ٹھ ستم۔ ستمن پٮ۪ٹھ ستمو۔ گرٕ وٲژ حضرت زہرا۔ گرِ ؤجِن بابس رسولِ خداے سٕنٛز عبا قبا۔ جناب زینب آیس، دوٚپنس، میٲنۍ بیگ، بابٕنۍ عبا قبا کیازِ ؤج؟ جناب زہرا ؤژھٕس، زینب، میون باب اوس اُمتُک رسول۔ ییٚلہِ یِم مُسلمان وٕچھن رسولِ خداے سٕنٛز عبا قبا، یِمن گژھِ احساس۔ دَپن، ہے، احترام کٔرِو۔ یہِ حض چھُ رسولِ خداے سُنٛد۔ ہے، یہِ حض چھُ رسولِ خداے سُنٛد کوٗر۔ یہِ اُمید ٲس نہٕ فاطمہ زہراہس۔ یہِ اُمید ٲس نہٕ حضرت زہراہس۔ ییٚلہِ اور اَژِ، اَتہِ دَپنَس، یا زہرا، ژھۄپہٕ کر۔ یہِ چھُنہٕ چٲنِس باب سُنٛد دیوان خانہٕ کینٛہہ۔ یہِ چھِ سٲنۍ حکوٗمت۔ ییٚلہِ اور ژایہِ حضرت زہرا، ییٚلہِ اور ژایہِ فاطمہ زہرا، مُسلمانن ہٕنٛدۍ سر کتہِ چھِ بِہِتھ؟ فاطمہ زہرا چھِ اسلام۔ ٲخٕر ساتہٕ چھِ تَتھ جایہِ چھِ، تَتھ جایہِ چھِ، یَتھ جایہِ باب رسولِ خدا اوس۔ کۭتِس وقتس چھِ، تیٖتِس وقتس چھِ، ییٚلہِ تھٔچ حضرت زہرا، پتہٕ چھُ گرا دٔچھُن کھۄر پنُن۔ حضرت زہرا بوٗزِو یہِ بٔڑ بٔڑ فریاد۔ کران دٔچھُن کھۄر تھوٚد تُلان، کران کھووُر کھۄر تھوٚد تُلان۔ حضرت سلمانن کٔر کتھ، دوٚپنس، خلیفہ، ہیا احساس کر، یا پسند تھاو حدیث کر، یا یہِ چھُنا رسولِ خداے سُنٛد کوٗر۔ ہا، بہٕ تتھ جایہِ استاد۔ چھا پوٚز وَنان مجلِس منٛز، یُس وۄنۍ ییٚتہِ اوسُس بیٚہان بابوٗ، ییٚتہِ اوسُس بیٚہان۔ وَنان حضرت زہرا سُنٛد ناو۔ ییٚلہِ پٔچ حضرت زہرا۔ بہٕ وَنہٕ ہا بیٚیہِ، مگر داو چھُنہٕ میلان۔ سُہ داو چھُنہٕ میلان۔ مےٚ تہِ ؤنِو پننہِ پننہِ جایہِ فاطمہ زہرا سُنٛد ناو۔ تھاوُکھ تتھ جایہِ استاد، ییٚتہِ اوسُس بیٚہان۔ ییٚلہِ استاد چھِ فاطمہ زہرا، اکھ کھۄر چھُ تُلان، ترٛاوان پتھر، بیٛاکھ کھۄر تُلان۔ زہرا سٕنٛدِ مظلوم۔ تتھ جایہِ استاد، ییٚتہِ اوسُس بیٚہان۔ جناب زہران کوٚر کلام، حضرت زہران کوٚر کلام۔ دوٚپنس، مےٚ وَن، میٲنِس حقس منٛز کُس فٲصلہٕ کوٚرُتھ؟ کیازِ بہٕ تھٔچِس وۄنۍ، وۄنۍ گژھٕ ہا بہٕ گرٕ۔ دَپان مُسلمان ہُنٛد سرکردٕ ووٚتھُس، یا زہرا، چٲنِس حقس منٛز چھُ یِہوٚے فٲصلہٕ، ژےٚ دِیہِ کانٛہہ گوٲہی، ژےٚ وٲتی باغہِ فاطمہ۔ ژےٚ دِیہِ کانٛہہ گوٲہی باغہِ فاطمہ۔ حضرت زہرا ؤژھٕس، آ، میون گواہ چھُ علی مرتضیٰ۔ میون گواہ چھُ امام حسن تہٕ امام حسین۔ دَپان ظٲلِم پھیوٗرُس واپس۔ اَسہِ چھَنہٕ منظوٗر علی مرتضیٰ سٕنٛز، امام حسن گوٲہی۔ دوٚپُس، اَسہِ چھَنہٕ شہادت منظوٗر۔ شاہ تہٕ حسنہٕ۔ فاطمہ زہرا سٕنٛز، اَسہِ نہ مانو علی سٕنٛز گوٲہی، نہ امام حسنٕنۍ گوٲہی، نہ امام حسینٕنۍ، کیٛازِ یِم کرن چون طرف۔ چانہِ رایے یِم چھِ سٲری جان۔ ییٚلہِ علی کرِ میون طرف، امام حسن کرِ میون طرف، امام حسین کرِ میون طرف۔ اے مسلمانا، یہِ کاغذ پرزناو۔ یہِ کاغذ چھُنا رسول خداے سُنٛد کاغذ؟ یہِ کاغذ چھُنا رسول خداے سُنٛد کاغذ؟ اتھ کاغذس کیٛاہ کوٚرہس؟ سٲنۍ جگر ژھیٚنۍ۔